یہِ چھُ کھل کُنہِ ساتہٕ لگان اَسہِ ضروٗرت۔ زیادٕ پَہَن چھِ اَسہِ لگان 40 تہٕ 25 چھِ اَسہِ لگان۔ تھاوُن یہِ کٹر تہِ۔ یہِ چھُ واریاہ اَصٕل کٹر چھُ یہِ، یَتھ چھُنہٕ کانٛہہ ڈیمیج چھُنہٕ یَتھ، کانٛہہ خطرٕ چھُنہٕ یَتھ۔ یہِ ییٚلہِ لاگان چھِ، یہِ چھُ بَڑٕ بہتریٖن چلان۔ السلام علیکم، اُمید چھُس بہٕ کران سٲری آسن ٹھیٖک پٲٹھۍ۔ أزکِس ویٖڈیوَس منٛز ہاوو تۄہہِ أسۍ پلمبر ٹوٗلٕز، یَتھ منٛز کیٛاہ کیٛاہ چھُ اَسہِ لگان ضروٗرت، خاص آیٹم ہاوو تۄہہِ أسۍ، یَتھ منٛز کٕم کٕم آیٹم چھِ اَسہِ ضروٗرت لگان تہٕ کُس کُس گژھِ پلمبرَس یَتھ منٛز آسُن، خاص آیٹم ہاوو تۄہہِ أسۍ یَتھ منٛز۔ چلو کرو أسۍ ویٖڈیو أزیُک سٹارٹ۔ گۄڈٕنیُک آیٹم ہاوو تۄہہِ أسۍ GIیَس مُتعلِق۔ GIیَس فِٹِنٛگ منٛز کیٛاہ کیٛاہ آیٹم گژھِ اَسہِ آسُن سۭتۍ۔ یہِ حظ ہیٚکِو تُہۍ وٕچھِتھ، یہِ حظ گوٚو گۄڈٕنیُک چیٖز، یُس سِکنٛج چھُ اَسہِ لگان ضروٗرت۔ کُنہِ جایہِ چھِ اَسہِ آسان پایِپ چوٗرِ ووٗرِ کَرٕنۍ کینٛہہ، وۄنۍ چھُنہٕ یہِ لگان تِتھ پٲٹھۍ ضروٗرت کینٛہہ، لگان اوس یہِ تہٕ کُنہِ کُنہِ جایہِ چھُ ہٮ۪کان اَسہِ لٔگِتھ، کُنہِ چھُنہٕ وۄنۍ یہِ لگٲنی تہٕ مگر یہِ چھِ لگان GI fitting یُس أسۍ چوٗرِ چھِ کران۔ گۄڈٕنیُک آیٹم چھُ اَسہِ تَتھ منٛز لگان یِہوٚے، یہِ حظ چھُ سِکنٛج۔ تہٕ دوٚیِم آیٹم حظ چھُ اَسہِ لگان یَتھ منٛز یہِ ہینڈل، یَتھ أسۍ ہینڈل چھِ وَنان۔ یَتھ منٛز یُس یہِ چھُ آسان ڈاے، ڈاے چھِ یَتھ منٛز بنٛد گژھان، پَتہٕ چھِ أسۍ کران ییٚمہِ سۭتۍ چوٗرِ۔ یہِ حظ ہیٚکِو تُہۍ وٕچھِتھ، یہِ حظ چھِ یہِ ہینڈل ییٚمِچ آسان، ییٚمہِ سۭتۍ أسۍ چوٗرِ چھِ کران GI fitting. تہٕ پَتہٕ حظ چھُ اَسہِ بیٛاکھ آیٹم یِوان یہِ ڈاے، یہِ حظ گٔے أڑ أنٛڈ ڈاے۔ تہٕ اَمہِ پَتہٕ حظ چھِ اَسہِ یِوان بیٛاکھ، یہِ حظ گٔے اَکھ أنٛڈ ڈاے۔ اَکھ أنٛڈ پایِپ اگرے اَسہِ آسہِ، GI pipe یا ہُہ پایِپ آسہِ اَکھ أنٛڈ، تَمہِ سۭتۍ حظ چھِ، ییٚمہِ سۭتۍ چھِ تَتھ نیران چوٗرِ۔ تہٕ دوٗن أنٛڈ چھَنہٕ اَسہِ وٕنکیٚس ییٚتٮ۪س موٗجوٗد کینٛہہ، نَتہٕ چھِ یَتھ یِوان دوٗن أنٛڈ تہِ سۭتۍ۔ تہٕ تَمہِ پَتہٕ حظ گوٚو اَسہِ، تَمہِ پَتہٕ ہاوو تۄہہِ أسۍ، یہِ حظ گوٚو رینٛج۔ یہِ حظ گوٚو پایِپ رینٛج، یہِ حظ چھُ 14 آنٛچہِ رینٛج۔ تہٕ یَتھ چھُ یِوان بیٛاکھ تہِ سۭتۍ، یہِ کیٛاہ حظ گوٚو ییٚمیُک لۄکُٹ اَکھ 12 آنٛچہِ۔ اَسہِ نِش گژھِ آسُن 12 آنٛچہِ تہِ، 14 آنٛچہِ تہِ، دۄشوَے چھِ یِم لَگان ضروٗرت۔ کُنہِ جایہِ چھُ اَسہِ آسان دۄیو سایڈو پایِپ تھاوٕنۍ بنٛد، تَتہِ چھِ اَسہِ یِم دۄشوَے لَگان ضروٗرت، اس لیے گژھن یِم دۄشوَے آسٕنۍ أکِس پلمبرَس۔ تہٕ تَمہِ پَتہٕ حظ چھُ اَسہِ یِوان یہِ، یہِ کیٛاہ حظ وٕچھِو تُہۍ، یہِ حظ چھُ ایڈجسٹ رینٛج۔ ایڈجسٹ رینٛج گژھِ آسُن ضروٗری۔ یَتھ چھُ CP fitting چھِ أسۍ کران، CP fitting چھِ أسۍ کران، کُنہِ جایہِ کینٛہہ چھُ آسان یہِ CP سامان لاگُن، تَتہِ چھُ اَسہِ یہِ ایڈجسٹ رینٛج لگان اہم ضروٗرت۔ یہِ گژھِ آسُن ضروٗری، یہِ ایڈجسٹ رینٛج۔ تہٕ تَمہِ پَتہٕ حظ ہیٚکِو تُہۍ وٕچھِتھ، تَمہِ پَتہٕ حظ چھُ اَسہِ نِش یہِ پلاس۔ پلاس تہِ گژھِ آسُن أکِس پلمبرَس ضروٗری۔ تہٕ یہِ حظ ہیٚکِو تُہۍ وٕچھِتھ، یہِ حظ چھُ فریم اَسہِ، یُس أسۍ پایِپ ژَٹان چھِ، GI pipe چھِ پٮ۪وان کُنہِ جایہِ ژَٹٕنۍ، تہٕ یہِ حظ چھُ تَمیُک فریم۔ یہِ فریم تہِ چھُ لَگان أکِس پلمبرَس ضروٗرت، تہٕ یہِ تہِ گژھِ آسُن۔ تہٕ خاص آیٹم ہسا ہاوو تۄہہِ أسۍ یہِ، یُس پلمبرَس عام طور گژھِ آسُن أکِس پلمبرَس، چھِ گۄڈٕنٮ۪تھ یَتھ حظ چھِ وَنان أسۍ لیول۔ لیول گژھِ اَسہِ آسٕنۍ پلمبرَس ضروٗری، ضروٗر تہٕ ضروٗر سۭتۍ۔ لیولہِ ہُنٛد مطلب کیٛاہ چھُ؟ لیولہِ ہُنٛد مطلب چھُ، اگرے أسۍ وۄنۍ پویِنٛٹ زٕ چھِ بَناوُن، مِکسَر پویِنٛٹ چھِ آسان بَناوُن، کینٛہہ چھُ آسان کُنہِ جایہِ کینٛہہ مِکسَر وِکسَر لاگُن، تَتٮ۪تھ چھِ اَسہِ لیول ضروٗر گژھان یوٗز۔ اس لیے چھِ لیولہِ ہُنٛد خاص خیال تھاوُن۔ تہٕ تَمہِ پَتہٕ حظ ہاوہو أسۍ تۄہہِ، یہِ حظ گوٚو، وٕچھِو حظ، ڈۄکُر۔ ڈۄکُر گژھِ ضروٗر آسُن۔ ڈۄکرٕچ کٲم کیٛاہ چھِ؟ ڈۄکُر چھِ کُنہِ جایہِ أکِس چھِ جیرِ ویرِ چھِ دِوان، گۄڈٕنٮ۪تھ چھِ اَسہِ یِہوٚے لَگان تَتہِ ڈۄکرٕچ کٲم۔ تہٕ تَمہِ پَتہٕ ہسا ہاوہو تۄہہِ أسۍ، تَمہِ پَتہٕ حظ چھِ اَسہِ نِش یہِ فیٖتہٕ۔ پرٛٮ۪س گژھِ آسُن، سُہ گوٚو فیٖتہٕ گۄڈٕنِچ کٲم۔ فیٖتہٕ چھِ اَسہِ ضروٗر تھاوُن پانَس نِش، ییٚمہِ وَرٲے ہٮ۪کو نہٕ أسۍ کانٛہہ تہِ کٲم کٔرِتھ۔ گۄڈٕنٮ۪تھ کَرو نہٕ أسۍ ییٚمہِ وَرٲے کٲمٕے سٹاٹ، یوٚتام نہٕ اَسہِ فیٖتہٕ آسہِ اَتھَس کٮ۪تھ، تیٚلہِ گژھِ اَسہِ کٲم سٹاٹ۔ تہٕ تَمہِ پَتہٕ حظ چھُ اَسہِ نِش، یہِ ہسا ہیٚکِو تُہۍ وٕچھِتھ، یہِ حظ چھِ اَسہِ ایلَنکی۔ یہِ حظ چھِ 12 mm ایلَنکی۔ یہِ کَتھ چھِ لَگان، ییٚمِچ کٲم کیٛاہ چھِ؟ ییٚمِچ کٲم ہسا چھِ، اگرے أسۍ وۄنۍ CP fitting چھِ کَران، تَتہِ چھُ اَسہِ CP نِفل آسان بنٛد کَرُن۔ CP نِفل بنٛد کَرنہٕ سۭتۍ أڑۍ کیٛاہ چھِ کَران، أڑۍ چھِ یَتھ، یہِ گوٚو CP نِفل، أڑۍ چھِ یَتھ یَپٲرۍ تہِ ترٛاوان رینٛج، أڑۍ چھِ یَپٲرۍ ترٛاوان ہُہ کینٛہہ پلاس ولاس۔ اگرے أسۍ یَپٲرۍ ترٛاوو رینٛج، یَتھ حظ چھُ یہِ خراب گژھان، ییٚمہِ سۭتۍ یُس یَتھ یہِ چھُ آسان چوٗرِ، یِم چھِ گژھان خراب۔ تَوَے چھِ یَتھ آمٕژ یہِ ایلَنکی 12 mm، یہِ حظ چھِ سیوٚد یِوان یَتھ منٛز ایڈجسٹ کرنہٕ، پَتہٕ چھِ یِوان بنٛد کرنہٕ۔ وٕچھِو حظ، تُہۍ حظ ہیٚکِو وٕچھِتھ، یہِ چھِ اَمچی ایلَنکی برابر یِوان اَتھ فِکٕس۔ یِم حظ CP نِفل چھِ أسۍ لاگان، یہِ چھِ برابر اَتھ یِوان، اس لیے گژھِ یہِ ضروٗر آسٕنۍ أکِس پٕلمبرَس۔ تہٕ تَمہِ پَتہٕ حظ ہاوہو تۄہہِ أسۍ، تَمہِ پَتہٕ چھُ اَسہِ نِش یہِ کہِ کَٹر، یہِ حظ گٔے PPR cutter. PPR cutter گژھِ ضروٗر آسٕنۍ۔ أڑۍ کیٛاہ چھِ کَران، أڑۍ چھِ اَنان وۄنۍ، یہِ آسہِ وۄنۍ پایِپ ژَٹٕنۍ، أڑۍ ژَٹان ییٚمہِ سۭتۍ۔ پَتہٕ کیٛاہ چھِ تَمہِ سۭتۍ یِوان پرٛابلِم، کیٛاہ چھِ گژھان پٕلمبرَس، تَمہِ سۭتۍ چھُنہٕ پایپہِ واٹھ لَگان سیوٚد، تَتھ چھُ سُہ پٮ۪ٹھٕ سُہ کوٚش ہیوٗ وۄتھان، ییٚمہِ سۭتۍ تَمہِ سۭتۍ چھُنہٕ واٹھ گژھان سیوٚد۔ ییٚمہِ کَٹر سۭتۍ چھُ سیوٚد لَگان تَتھ کَٹ، تَتھ چھُ واٹھ ویلڈِنٛگ تہِ پَتہٕ گژھان اَصٕل۔ کَٹ چھِ ییٚمہِ سۭتۍ لَگان اَصٕل، یہِ گژھِ آسُن ضروٗر۔ تہٕ بیٚیہِ حظ چھِ اَسہِ نِش یہِ پیچ کَش۔ پیچ کَش تہِ گژھِ أکِس پٕلمبرَس آسُن۔ کُنہِ جایہِ چھِ آسان سوٗپ کیس ووٗپ کیس لاگٕنۍ، تَتہِ چھِ اَسہِ لَگان یہِ پیچ کَش تہِ ضروٗرت۔ یہِ تہِ گژھِ آسُن ضروٗری۔ تہٕ پَتہٕ حظ چھُ اَسہِ نِش، یہِ حظ ہاوو تۄہہِ أسۍ، یہِ حظ گٔے سٲنۍ PPR machine. وٕچھِو حظ، تُہۍ حظ ہیٚکِو وٕچھِتھ، گٔے PPR machine. یہِ حظ گوٚو اَمیُک یہِ، یَتھ منٛز یہِ أسۍ تھاوان چھِ۔ وٕچھِو حظ، یَتھ حظ چھُ 25 mm تہِ گُٹکہٕ لٲگِتھ تہٕ 33 mm تہِ۔ اَمیُک 40 mm حظ ہاوو تۄہہِ أسۍ، اَمیُک 40 mm چھُ یہِ کہِ۔ 40 mm گُٹکہٕ چھُ یہِ کہِ، یہِ چھُ کھال کُنہِ ساتہٕ لَگان اَسہِ ضروٗرت، اَسہِ لَگان زیادٕ پَہَن ضروٗرت، اس لیے چھِ اَسہِ یَتھ تھوٚمُت کٔڑتھٕے۔ یہِ حظ گٔے PPR machine. تہٕ اَمہِ پَتہٕ حظ ہاوہو تۄہہِ أسۍ اَکھ خاص چیٖز، یُس اَسہِ یہِ کَٹر چھُ۔ اَسہِ حظ چھِ، أڑۍ چھِ تھاوان گلینڈر تہِ، أڑۍ چھِ تھاوان یہِ کَٹر تہِ، مگر یہِ حظ چھُ واریاہ اَصٕل کَٹر چھُ یہِ، یَتھ چھُنہٕ کانٛہہ ڈیمیج چھُنہٕ یَتھ، کانٛہہ خطرٕ چھُنہٕ یَتھ۔ یہِ ییٚلہِ لاگان چھِ، یہِ حظ چھِ بَڑٕ بہتریٖن چَلان، جیٖر تہِ حظ چھِ ییٚمہِ سۭتۍ نیران اَسہِ یَوٕ۔ کَٹر گژھِ ضروٗر آسٕنۍ۔ اگر یہِ کَٹر آسہِ کٲنٛسہِ ضروٗرت، اَسہِ چھُ ڈِسکرِپشَنَس منٛز دیُتمُت نمبر، سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ۔ تہٕ پَتہٕ حظ چھُ اَسہِ نِش یِوان یہِ ڈرٛل۔ یہِ حظ چھِ ایٚکسٹرٛا پاورٕچ ڈرٛل۔ یہِ ڈرٛل حظ چھِ ضروٗر تہٕ ضروٗر تھاوٕنۍ پٕلمبرَس۔ ڈرٛلہِ ہٕنٛز کٲم کیٛاہ چھِ؟ اگرے اَسہِ وۄنۍ سوٗپ کیس چھُ پٮ۪وان لاگُن، کینٛہہ چھُ آسان کُنہِ جایہِ لاگُن، کینٛہہ گیٖزَر چھُ پٮ۪وان لاگُن، تَتہِ حظ چھِ اَسہِ یہِ ڈرٛل گژھان ضروٗر یوٗز۔ اس لیے چھِ اَسہِ ڈرٛلہِ ہٕنٛز کٲم واریاہ أکِس پٕلمبرَس، تہٕ یہِ گژھِ آسٕنۍ ضروٗر۔ اَتھ سۭتۍ حظ چھُ بِٹہٕ، یہِ حظ چھُ، ہیٚکِو تُہۍ وٕچھِتھ، یہِ حظ چھُ 8 mm بِٹہٕ، یَتھ حظ چھُ بیٛاکھ تہِ 6 mm یِوان، 6 mm، 8 mm، 10 mm، یُس تُہۍ ہیٚکِو أنِتھ۔ بیٚیہِ حظ چھُ اَسہِ تھوٚومُت اَمیُک یَکھ اَکھ، یہِ چھِ اَسہِ کُنہِ جایہِ لَگان، والَس آسہِ زوٚد ووٚد کَرُن کُنہِ ساتہٕ، پایِپ وایِپ تارٕنۍ، تَتہِ چھِ اَسہِ لَگان یَکھ اَکھ بوٚڑ اَکھ۔ یہِ حظ ہیٚکِو تُہۍ وٕچھِتھ، یہِ حظ چھُ 25 mm یَتھ بِٹہٕ سۭتۍ، یَتھ تہِ حظ چھُ اَسہِ یَتھ تھوٚومُت۔ چلو، یِم ٲسۍ کینٛہہ آیٹم اَسہِ۔ یہِ ہسا گوٚو اَکھ لۄکُٹ ویٖڈیو اوس اَسہِ بَنومُت پٕلمبرَن ٹوٗلٕز، یَتھ منٛز کیٛاہ کیٛاہ گژھِ پٕلمبرَس أکِس آسُن، کُس کُس آیٹم چھُ یَتھ خاص لَگان اَسہِ، سُہ تٔتھۍ مُتعلِق ہسا اوس اَسہِ ویٖڈیو بَنومُت۔ چلو، مِلو أسۍ بیٚیہِ کُنہِ ویٖڈیوَس منٛز، دِیِو اَسہِ اِجازت۔ اگرے سانہِ چَنلہِ پٮ۪ٹھ گۄڈٕنِکہِ لَٹہِ چھِو آمٕتۍ، سٲنۍ چَنل کٔرِو سَبسکرایب۔ أسۍ چھِ پٕلمبر رِلیٹِڈ یَتھ پٮ۪ٹھ ویٖڈیو کھالان۔ ہر کانٛہہ جانکٲری آسہِ یَتھ چَنلہِ پٮ۪ٹھ، چاہے باتھ روٗم فِٹِنٛگ چھا یا یہِ پٕلمبر رِلیٹِڈ چھا کانٛہہ ویٖڈیو، ہر کانٛہہ ویٖڈیو چھِ أسۍ یَتھ چَنلہِ پٮ۪ٹھ کھالان۔ چلو، شُکریہ۔